شب کٔرتن لُکھ، ژٲنٛگۍ زٲلتن لُکھ، پنُن پان کٔرتن 16 گھنٹن وُنِندرِس منٛز پیش۔ مگر اگر نہٕ یہِ شب اوس رسول اکرم صلی اللہ علیہ وسلمن اُمتس دیُتمُت، یہِ وُنِندُر کرُن دِیا کینٛہہ فٲیدٕ؟ دِیا؟ یِم خرچٲوتن 10-10 ساس رۄپیہِ راتس، 20-20 ساس رۄپیہِ راتس، 50-50 ساس رۄپیہِ راتس۔ اگر نہٕ رسول اکرم صلی اللہ علیہ وسلمو آسہِ امہِ شبٕچ اسہِ تعلیٖم دِژمٕژ، شب بیدٲری دِیا فٲیدٕ کینٛہہ؟ وُنِندرِ بغٲر گژھِ نہٕ کِہیٖنۍ حٲصِل۔ نۄقصان بجایہِ گژھِ نہٕ، نۄقصان برعکس گژھِ نہٕ کِہیٖنۍ حٲصِل، صرف نۄقصان، نۄقصانٕے یوت گژھِ حٲصِل۔ من عمل عملا ليس عليه أمرنا۔ ییٚمۍ تہِ عمل کٔر، اتھ عملہِ متعلق اوس نہٕ اسہِ تعلیٖم تہٕ حُکم کوٚرمُت، تیٚلہِ کیٛاہ بنہِ؟ فهو رد۔ یہِ عمل کرٮ۪س ریجیکٹ تہٕ مردوٗد ذاتِ پاکہِ حضرت اللہ۔ گوٚو اکھ حدیث۔ دوٚیِم، من أحدث في أمرنا هذا، ییٚمۍ یتھ سٲنِس دیٖنس منٛز نٔو کانٛہہ کٲم کٔر انٹروڈیوس۔ أزۍ یوت چھا مران کِنہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانے مبارکہس منٛز تہِ ٲسۍ مران؟ مران ٲسۍ نا؟ رسول اللہ صلی اللہ علیہ وسلمو چھا کٲنٛسہِ 40ہِم کوٚرمُت؟ تِمن گُزرے نا خدیجۃ الکبریٰ رضی اللہ عنہا، تٔمِس کوٚرکھا 40ہِم؟ لڑایہِ بغٲر حض، نہ حض، تُہۍ ٲسِو ییٚتہِ سونٛچان، پتہٕ ٲسۍزیو تُہۍ گرِ اتھ پٮ۪ٹھ غور و تدبر کران۔ مےٚ کٔرۍتو تُہۍ عرض، رسول اللہ صلی اللہ علیہ وسلمس تہِ گُزرے پنٕنۍ رشتہٕ دار، تِمو چھا وۄہرٕ ووڑ کوٚرمُت؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ صحابہٕ صٲب تہِ گُزرے، کٲنٛسہِ بنٲوکھا سالگرہ؟ از ہسا گوٚو فلٲنۍ سُنٛد دۄہ، از ہسا گوٚو فِستٲنۍ سُنٛد دۄہ، از ہسا گوٚو فِستٲنۍ سُنٛد دۄہ۔